اسلام علیکم، امید چھ کران سٲری بٲے آسن ٹھیٖک. میانہِ طرفہٕ چھُ تۄہہِ سارنٕے سلام. تُہۍ ہیٚکِو وٕچھِتھ یہِ واڈروٗم کوٚر اَسہِ کَمپٕلیٖٹ، ٹھیٖک چھا؟ وۄنۍ ہاو بہٕ تۄہہِ أنٛدرِم لوٗک، اَتھ کُس کُس جگہ تھوٚو اَسہِ، کَمہِ کَمہِ خٲطرٕ تھوٚو اَسہِ جگہ، ٹھیٖک چھا؟ اگرے ویٖڈیو وو گۄڈٕ پَسنٛد، ویٖڈیو کٔرِو ضروٗری پَنٕنۍ فرٛٮ۪نٛڈزٕ شِیر، ٹھیٖک چھا؟ چلو پَکو برونٛٹھ کُن. چھا ژےٚ وَنان موبایل نٮ۪ٹ کَم؟ تُہۍ ہیٚکِو وٕچھِتھ یَتھ کٔرِو ہایڈرالِک قبضہٕ یوٗز، مگر ہایڈرالِک قبضَن ہِنٛز کَتھ کَرٕ بہٕ لاسٹَس، ٹھیٖک چھا؟ تُہۍ ہیٚکِو یہِ بَکُس وٕچھِتھ، یہِ بَکُس تھوٚو اَسہِ بِستر خٲطرٕ، بیاکھ بَکُس ژوٚٹ اَسہِ تَلہٕ کَنیتھ، یورٕ اَسہِ ییٚتٮ۪ن بیاکھ بَکُس، ییٚتٮ۪ن چھِ اَتھ کھڑا پَلو تھاوٕنۍ، ییٚتٮ۪ن چھِ اَتھ راڈ لاگٕنۍ، ٹھیٖک چھا؟ بیاکھ بَکُس ژوٚٹ اَسہِ ییٚتٮ۪ن تَلہٕ کَنۍ، اَتھ چھِ ییٚتٮ۪ن شَلف اکھ تراوُن، وُنہِ چھُ سُہ تراونُے، ٹھیٖک چھا؟ بیاکھ ہیٚکِو تُہۍ ہیٚرِ کِنۍ وٕچھِتھ ییٚمہِ سایڈٕ، تُہۍ ہیٚکِو وٕچھِتھ یہِ تھوٚو اَسہِ پٮ۪ٹھٕ اوٚپُن یَلہٕ، ٹھیٖک چھا؟ یہِ تھوٚو اَسہِ اوٚپُن سورُے یَلہٕ. اَتھ منٛز لَگہِ بوٚڑ بوٚڑ آیٹَم، کَملہٕ وَملہٕ چھِ آسان، اَتھ منٛز لَگہِ سُے آیٹَم. چھا تہٕ موبایل نِش تھوڑا پَتھ. بیٛاکھ بَکُس ژوٚٹ اَسہِ ییٚتٮ۪ن ہیٚرِ کِنۍ، تُہۍ ہیٚکِو وٕچھِتھ یَتھ کوٚر اَسہِ ہایڈرالِک جَک یوٗز، اَمہِ سۭتۍ پوٚٹ اَسہِ ہیوٚر تہٕ اَمہِ سۭتۍ ہٮ۪کو مطلب اَصٕل پٲٹھۍ پَلو وَلو تھٲیِتھ، ٹھیٖک چھا؟ پَتہٕ چھِ ییٚتٮ۪ن ڈرٛیسِنٛگ ٹیبٕل اَکھ سٕے، پَتہٕ ہیٚکِو تُہۍ وٕچھِتھ ییٚتٮ۪ن ژوٚٹ اَسہِ ڈرٛیسِنٛگ ٹیبٕل اَتھ، یہِ نِیو اَسہِ تھوڑا سِٹَپ اَنٛدَر کُنَتھ، تہٕ ییٚتٮ۪ن چھِ اَسہِ شیٖش لاگُن. تُہۍ ہیٚکِو وٕچھِتھ ییٚتٮ۪ن چھِ اَسہِ شیٖش لاگُن، بیٚیہِ ژٔٹ اَتھ تَلہٕ کَنۍ ڈَیَر زٕ. تُہۍ ہیٚکِو وٕچھِتھ ییٚتٮ۪ن نِیو اَتھ تھوڑا سِٹَپ اَنٛدَر کُن، ییٚمِچ تہِ کَتھ کَرو أسۍ لاسٹَس، گۄڈٕ ہاوو بہٕ تۄہہِ فِلحال یہِ. بیٛاکھ بَکُس ژوٚٹ اَسہِ ییٚتٮ۪ن ہیٚرِ کَنۍ، تُہۍ ہیٚکِو وٕچھِتھ یَتھ منٛز تہِ لَگَن پَلو یا پَتہٕ کیٛاہ آسہِ مطلب خۄش یِمَن، سُہ آیٹَم ہٮ۪کَن منٛز تھٲیِتھ. یَتھ تہِ کٔر اَسہِ ہایڈرٛالِک جَک یوٗز. ہاں بیٛاکھ بَکُس ژوٚٹ اَسہِ ییٚتٮ۪ن بیٛاکھ بوٚڑ، تُہۍ ہیٚکِو وٕچھِتھ یہِ تھوٚو اَسہِ پٮ۪ٹھٕ اوٚپُن یَلہٕ، یَلہٕ کَمہِ موٗجوٗب تھوٚو اَسہِ، ییٚتٮ۪ن چھِ اَتھ راڈ لَگٕنۍ، اَتھ منٛز پَتہٕ پَلو ہٮ۪کو تھٲیِتھ، ٹھیٖک چھا؟ بیٛاکھ بَکُس ژوٚٹ اَسہِ ییٚتٮ۪ن تَلہٕ کَنۍ، یَتھ منٛز تہِ ہٮ۪کو کینٛہہ اَصٕل آیٹَم تھٲیِتھ. تُہۍ ہیٚکِو وٕچھِتھ وۄنۍ کَرو أسۍ کَتھ ییٚتٮ۪ن، ییٚتٮ۪ن نیوٗ اَسہِ تھوڑا ڈرٛیسِنٛگ ٹیبٕل اَنٛدَر. ڈرٛیسِنٛگ ٹیبٕل کَژِ نیوٗ مےٚ ییٚتٮ۪ن اَنٛدَر، تُہۍ ہیٚکِو وٕچھِتھ اَگرَے یہِ تھوٚو اَسہِ بِستَر موٗجوٗب، یِتھ پٲٹھۍ چھُ پوٚٹ پَکان برابر اَنٛدَر سۭتۍ، ییٚلہِ اَکھ پوٚٹ تہِ چھُ آرام سان مٔژراوان، تہٕ ییٚتٮ۪ن چھِ اَتھ یہِ چھِ اَٹیچ، ٹھیٖک چھا؟ دَرواز تہِ آو آرام سان ہیٚکہِ مٔژراونہٕ، ییٚتٮ۪ن ہٮ۪کو سیوٚد بِستَر کٔڑِتھ نٮ۪بَر کُن، ہٮ۪کو نِتھ یور، ٹھیٖک چھا؟ تہٕ اَتھ تھوٚو اَسہِ جگہ ییٚمہِ خٲطرٕ تہِ ییٚمہِ خٲطرٕ تہِ، تھاوو أسۍ دَرواز بنٛد. تہٕ تُہۍ ہیٚکِو وٕچھِتھ ڈرٛیسِنٛگ ٹیبٕل نیوٗ اَسہِ اَوا موٗجوٗب اَنٛدَر کُن ییٚتٮ۪ن. پَتہٕ کَرو أسۍ کَتھ قبضَن ہِنٛز، چھا سۄ موبایلَن نَزدیٖک؟ تُہۍ ہیٚکِو کَرو أسۍ کَتھ قبضَن ہِنٛدۍ، یَتھ چھِ مےٚ ہایڈرٛالِک قبضہٕ کٔرمٕتۍ یوٗز، ٹھیٖک چھا؟ گوجرٮ۪ج والٮ۪ن ہِنٛدۍ کینٛہہ بٲے وَنان ییٖتیٛاہ عابِد وایِس ہٮ۪کان چھِ اَسہِ ییٖتیٛاہ قبضہٕ لٔگمٕتۍ، یَتھ چھِنہٕ زیادٕ قبضہٕ لٔگِتھ کینٛہہ، اَتھ چھِ خٲلی ژور قبضہٕ لٔگِتھ. تہٕ ییٚتٮ۪ن کیٚمہِ موٗجوٗب لٔگۍ مےٚ مطلب کٕلوز قبضہٕ، مطلب نَزدیٖک، کیٛازِکہِ پٮ۪ٹھٕ گوٚژھ آسُن پٔٹِس مضبوٗطی، اَگرے تَلہٕ لاگو نہٕ شےٚ قبضہٕ تہِ، مضبوٗطی روزِ نہٕ پٔٹِس ٹوٹَل کِہیٖنۍ، یوٗتاہ بوٚڑ آسہِ نہ پوٚٹ تَمہِ حِساب گٔژھ قبضہٕ تہِ لاگٕنۍ. مطلب مےٚ کٔرِتھ اَمہِ موٗجوٗب تہِ ہیٚرِ زٕ قبضہٕ أکسٕے جایہِ، یِتھ پٲٹھۍ چھِ پٔٹِس روزان مضبوٗطی، یوٗتاہ ہیٚرِ آسہِ نہ مطلب مضبوٗطی، بٔنِم مضبوٗطی چھِنہٕ کَران ٹوٹَل کِہیٖنۍ. کینٛہہ بٲے لٮ۪کھان کِمِٹ بۄکسَس منٛز ییٚتہِ عابِد بھایی، أسۍ کَرٕہا زٕ قبضہٕ تہِ لاگہاو أسۍ، تَتھ پٮ۪ٹھ تہِ پَکہِ ہا پوٚٹ. بہٕ چھُس وَنان آ بِلکُل صحیح، دۄن قبضَن پٮ۪ٹھ تہِ پَکہِ ہا پوٚٹ اَصٕل پٲٹھۍ، مگر بہٕ وَنو تۄہہِ اَکھ کَتھ، چیٖزو وٕنکیٚس مضبوٗطی اگر وٕنکیٚس رۄپیہِ ساس یا رۄپیَس پانٛژھ ہَتھ چھِ علاوٕے کھَسان قبضَن، مگر مضبوٗطی چھِ آسان لایف ٹایم، ٹھیٖک چھا؟ بہٕ تہِ ہٮ۪کا زٕے قبضہٕ اَتھ لٲگِتھ، بہٕ تہِ پھِرناوان یہِ ترٛینی پَٹٮ۪ن مطلب ترٛینی قبضَن پٮ۪ٹھ، مطلب تِتھ پٲٹھۍ چھِنہٕ کٲم گژھان بِلکُل. اگر وٕنکیٚس قبضہٕ اَکھ لوٚگ علاوٕ، مگر یہِ چھِ مضبوٗطی، یہِ چھِ یِتھ پٲٹھۍ اَتھٕ تہِ روزان صاف تہِ، بیٚیہِ چھِ یِتھ پٲٹھۍ خٔریٖدار تہِ مطلب خۄش گژھان. اگر وٕنکیٚس رۄپیہِ زٕ چھِ لَگان علاوٕ، رۄپیہِ ساس چھِ لَگان علاوٕے، مگر کٲم چھِ گژھان مضبوٗط، ٹھیٖک چھا؟ تُہۍ ہیٚکِو وٕچھِتھ یَتھ کٔرِتھ تَوٕ موٗجوٗب یِم قبضہٕ ییٚتٮ۪ن مطلب نزدیٖک استعمال، یِتھ پٲٹھۍ چھِ مٔٹِس پٔٹِس روزان مضبوٗطی، ٹھیٖک چھا؟ تہٕ پَتہٕ کَرو أسۍ کَتھ، کینٛہہ بٲے لٮ۪کھان ییٚتہِ دَپان عابِد بھایی کیچَر کَتہِ ژےٚ لوگمُت اَتھ ہایڈرٛالِک قبضہٕ آسان اورَے کیچَر، مطلب یہِ چھِ اَصٕل پٲٹھۍ دِوان اَصٕل پٲٹھۍ اورَے. بہٕ وَنو تۄہہِ اَمہِ موٗجوٗب کیچَر کوٚر مےٚ اَمہِ موٗجوٗب بٔڑِس پٔٹِس استعمال، یِتھ پٲٹھۍ چھِ کٲشِر پٲٹھۍ یُس یہِ ہایڈرٛالِک قٕصہٕ چھُ، یہِ چھِ کٲشِر پٲٹھۍ شیٚیہِ ریٚتۍ وُہٕرۍ پوٚٹ چھِ لِپان، یہِ چھِ بۄن گژھان پوٚٹ، ٹھیٖک چھا؟ پَتہٕ ٲسۍ تَن خبر کوٗتاہ تہِ قبضہٕ ٲسۍ تَن آرجِنَل، مگر پوٚٹ چھِ لِپان، یہِ چھِ گژھان بۄن. یہِ قبض کیچَر کوٚر مےٚ اَمہِ موٗجوٗب اَتھ یوٗز، اَمہِ سۭتۍ چھُنہٕ پوٚٹ مطلب لِپان بۄن کُن ٹوٹَل کِہیٖنۍ. بیٚیہِ چھِ ہایڈرٛالِک قبضَن گژھان اَکھ چیٖز کَسر، یِمَن چھِ کٲشِر پٲٹھۍ اگر یِمَن ییٚتٮ۪ن کیچَر آسہِ، یِمَن چھِ تھوڑا بہت گژھان بٮ۪نٛڈ موموٗلی، زیادٕ چھُنہٕ گژھان، مگر سُہ چھُنہٕ گیس پٔٹۍ، یہِ چھِ پَتہٕ ییٚمہِ پٔٹۍ نٮ۪بر نیران، تَوَے موٗجوٗب چھُس بہٕ بَڑٮ۪ن پٔٹٮ۪ن کَران کیچَر یوٗز. تُہۍ تہِ آزمٲیزیو، ٹھیٖک چھا؟ تُہۍ ہیٚکِو وٕچھِتھ. باقٕے اگرے ویٖڈیو واو پَسنٛد، ویٖڈیو کٔرۍزیو ضٔروٗری شِیر، بیٚیہِ کٔرۍزیو پَنٕنۍ فرٛٮ۪نٛڈ سَپوٹَس چھِ ضوٚرَتھ واریاہ، ٹھیٖک چھا؟ بیٚیہِ یِم میٲنۍ ویٖڈیو چھِ شِیر کَران تِمَن چھُس بہٕ واریاہ زیادٕ شُکُر گُزار. وۄنۍ ہاوو بہٕ تۄہہِ یورُک لُک، شاید ژٕ موبایل پٮ۪ٹھ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ اَٹیچ باتھ روٗم یَپٲرۍ،
تُہۍ ہیٚکِو وٕچھِتھ یَپٲرۍ چھِ اَتھ سِلیرِنٛگ دَرواز لاگُن وۄنۍ، مگر لاگُن چھُ اَلمُنیمُک، ٹھیٖک چھا؟ یہِ چھُ یَپٲرۍ وۄنۍ بیٚیہِ گَنٛڈُن، یہِ چھُ وۄنۍ اِنکَمپٕلیٖٹ، یہِ گوٚو نہٕ وۄنۍ کَمپٕلیٖٹ ٹوٹَل کِہیٖنۍ، تۄہہِ ہاوو بہٕ نیٚبرِم لوٗکھ، یہِ چھُ اَٹیچ، تُہۍ ہیٚکِو وٕچھِتھ یہِ چھُ اَٹیچ ییٚکیٛاہ، تُہۍ ہیٚکِو ییٚتہِ پٮ۪ٹھ وٕچھِتھ، مگر ییٚتہِ پٮ۪ٹھ چھِ اَتھ کٲم کَرٕنۍ، یہِ چھُ یَپٲرۍ گَنٛڈُن، ٹھیٖک چھا، مگر اَلمُنیم سۭتۍ، ییٚتٮ۪ن چھِ اَسہِ سِلیرِنٛگ لاگُن، تی گوٚو شاہِد صٲب، شاہِد صٲب لٲگِو کُنُس، ییٚتٮ۪ن چھِ تھوڑا بہت پٮ۪ٹھٕ یِوان ٹَکَر چھِ تَوَے موٗجوٗب گژھان اَتھ پٮ۪ٹھ باسان شُس، تُہۍ ہیٚکِو واڈ روٗمُک لوکو، شاہِد صٲب دَروازا بنٛد، واڈ روٗمُک لوکو چھُ زَبردَس، ییٚتٮ۪ن چھِ اَتھ وۄنۍ یہِ چھِ اِنکَمپٕلیٖٹٕے، اَتٮ۪ن چھِ وٕنہِ شیٖشہِ تہِ لاگنہٕ ییٚتٮ۪ن، ٹھیٖک چھا، ییٚتٮ۪ن چھِ اَتھ شیٖشہِ لاگُن،